آداب، خبرٕ وِستار سان۔ کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکَن سپدے تَمہِ وِزِ شادمٲنی، ییٚلہِ پبلک ٹرانسپورٹس منٛز مزید سُدھار کٔرِتھ حکوٗمتن سمارٹ الیکٹرک بسہٕ مُختٔلِف روٗٹن خٲطرٕ چالوٗ کَرِ۔ یِم بسہٕ چھِ پرٛٮ۪تھ حسابہٕ سمارٹ، نہ ماحولس آلوٗدگی تہٕ نہ کانٛہہ فرسوٗدگی۔ یِمن گاڑٮ۪ن منٛز چھُ CCTV camera علاوٕ AC تہِ لٲگِتھ، یُس زن گرمہٕ کرایہِ منٛز سوارٮ۪ن ٹھنڈی ہُنٛد احساس دِوان چھُ۔ حالانکہ وُنہِ چھِ یِم بسہٕ صرف ٹرائل رنسٕے پٮ۪ٹھ چلان تہٕ وۄمید چھِ کہِ یِنہٕ وٲلِس وقتس منٛز یِن مزید بسہٕ تقریباً سارنٕے روٗٹن پٮ۪ٹھ چلاونہٕ۔ آل کشمیر کھڑا سوارِ ایسوسیشنٕکۍ ترجمانن چھُ پننِس أکِس بیانس منٛز ووٚنمُت کہِ لوکل ٹرانسپورٹ یوٗتاہ صحیح تہٕ اصل آسہِ، تیوٗتاہ واتہِ لُکن آرام، وقت بچہِ، سڑکن پٮ۪ٹھ روزِ نہٕ جام، پیٚتٕر یا مام واتہِ کامہِ پٮ۪ٹھ جلدی۔ بُرگام کِس امہٕ لال سٕنٛدِ گرِ گٔیہِ حالات تَمہِ وِزِ تشویشناک، ییٚلہِ امہٕ لال زٕ کوچہِ منٛز سایکل اوس چلاوُن ہیٚچھان تہٕ اچانک گوٚو وتہِ پکوُن اکھ نفر تٕہنٛدِس سایکلس تل۔ کرٛکہٕ ناد ووٚتھ تہٕ پوٗرٕ محلہٕ آو ژٔسِتھ، مگر امہٕ لالس نہٕ غم، سُہ اوس وُنہِ تہِ سایکلس کھٔسِتھ۔ امہٕ لالن ووٚن تل گٔمتِس نفرس، "شُکر کر کہِ بہٕ اوسُے وُنکیٚس سایکل ہیٚچھان چلاوُن۔ انداز کر، اگر بہٕ بس چلاوُن آسہٕ ہا ہیٚچھان، ژےٚ چوٹس گژھِ ییٚتی فوٹو سٹیٹ۔" عام لوٗکو چھِ سرکارس اپیل کٔرمٕژ کہِ سمارٹ بسہٕ گژھن جلد از جلد باقین علاقن منٛز تہِ چلاونہٕ یِنۍ، تہٕ مگر سۭتۍ تہِ تِم سٲری ٹرانسپورٹر یِمو زن ؤری وادو پٮ۪ٹھ پنٕنۍ لوکل ٹرانسپورٹ مُختٔلِف سڑکن پٮ۪ٹھ روٗدۍ چلاوان، تِم تہِ چھِ سرکارس ونان کہِ أسۍ کمن گرن گژھو۔